السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھو بچو، سامعین کرام، آز چھُس بہٕ بیٚیہِ ژور آواز ہٮ۪تھ تۄہہِ برٛونٛہہ کُن پیش سپُدمُت۔ أسۍ چھِ کٲشِر زبٲنۍ ہُنٛد رسم الخط پران، تہٕ آز پرو أسۍ بیٚیہِ ژور آوازٕ۔ أزِچ آواز چھِ اُ، الفس پٮ۪ٹھ کَنۍ چھِ پیش، مگر پیش چھُنہٕ اَتھ پَرُن کینٛہہ، اَتھ چھُ پَرُن اُ۔ یہِ چھُ پرٛٮ۪تھ کُنہِ لفظس پٮ۪ٹھ کَنۍ لگان۔ اگر یہِ مانو یہِ لفظ یا حرف یا اَچھُر، یہِ چھُ پرٛٮ۪تھ کُنہِ حرفس یا اَچھرس پٮ۪ٹھ کَنۍ لگان۔ گۄڈٕ بناوو أسۍ لفظ۔ یہِ چھُ رُت، سُل، شُر، تُل، بُلبُل، چھُ۔ بہٕ دِمو تۄہہِ ہیٚجو کٔڑِتھ۔ رے اُ تے رُت، سیٖن اُ لام سُل، شیٖن اُ رے شُر، تے اُ لام تُل، بے اُ لام بُل، بے اُ لام بُل، بُلبُل، چھِ اُ چھُ۔ وۄنۍ بناوو أسۍ جملہٕ اَتھ۔ بُلبُل وَنان چھُ پوشن۔ بُلبُل وَنان چھُ پوشن، اسلم چھُ رُت شُر، رُت اِنسان بن۔ بہٕ دِمو تۄہہِ یہِ ہیٚجو کٔڑِتھ۔ بے اُ لام بُل، بے اُ لام بُل، بُلبُل۔ واو اَ، نوٗن آ، نوٗن، وَنان۔ چھِ اُ چھُ، پے او شیٖن اَ، نوٗن، پوشن۔ بُلبُل وَنان چھُ پوشن۔ اسلم چھُ رُت شُر، الف اَ سیٖن، لام آ میٖم، اسلم، چھِ اُ چھُ، رے اُ تے رُت، شیٖن اُ رے شُر، اسلم چھُ رُت شُر، رُت اِنسان بن، رے اُ تے رُت، الف اِ، نوٗن سیٖن آ نوٗن، اِنسان بے آ نوٗن بن، رُت اِنسان بن۔ تہٕ اَمِچ اُ یُس یہِ آواز چھِ، اَمِچ زیٖٹھ آواز، یعنی اگر أسۍ تھوڑا زیٹھراوو، یہِ چھُ اُ، اَتھ بَنہِ اوٗ۔ اَمِچ زیٖٹھ آواز چھِ اوٗ، یہِ چھُ واوَس پٮ۪ٹھ کَنۍ لَگان، مگر یُس یہِ واو چھُ، یُس یہِ آواز چھےٚ، یہِ چھُ لفظس منٛزباگ اکثر آسان، اکثر لَگان۔ لفظ چھُ زے اوٗ نوٗن زوٗن، یَتہٕ چھُ یہِ منٛزباگ، یہِ واوَس پٮ۪ٹھ کَنۍ لوٚگمُت۔ یِتھَے کٔنۍ چھُ کوٗر، کیٖف اوٗ رے کوٗر، یَتہٕ چھُ واوَس پٮ۪ٹھ کَنۍ، یہِ چھُ منٛزباگ لفظس۔ موٗل، دوٗر، نوٗر۔ زے اوٗ نوٗن زوٗن، کیٖف اوٗ رے کوٗر، میٖم اوٗ لام موٗل، دال اوٗ رے دوٗر، نوٗن اوٗ رے نوٗر، شیٖن اوٗ ژے شوٗژ، نوٗن اوٗ نوٗن نوٗن، شیٖن اوٗ بے شوٗب۔ یِم گٔے لفظ۔ وۄنۍ بناوو أسۍ جملہٕ۔ ٹھوٗل زٕ آن بازرٕ۔ أسۍ چھِ اَن تہِ وَنان تہٕ آن تہِ وَنان۔ ٹھٕ اوٗ لام ٹھوٗل، زے ٲ گوٚو زٕ، الف آ نوٗن آن، بے آ زے رے ٲ بازرٕ، ٹھوٗل زٕ آن بازرٕ۔ کوٗر جنتٕچ حوٗر، کیٖف اوٗ رے کوٗر، جیٖم نوٗن تے ٲ چیٖم جنتٕچ، ہاے اوٗ رے حوٗر، کوٗر جنتٕچ حوٗر۔ گُر گُر ہا کرے، گاف اوٗ رے ٲ گوٗرٕ، گاف اوٗ رے ٲ گوٗرٕ، ہے آ ہا، کیٖف آ رے آ یے کرے، گُر گُر ہا کرے۔ وۄنۍ چھِ اکھ بیٛاکھ آواز، یہِ چھِ واوس پٮ۪ٹھ کَنۍ اکھ لۄکُٹ وی آسان، اَتھ چھِ وَنان او۔ یہِ چھُ ہمیشہِ واوسٕے پٮ۪ٹھ کَنۍ لگان، مگر یُس یہِ واو چھُ آسان، یۄس یہِ آواز چھِ، یہِ چھِ ہمیشہِ لفظس منٛز باگ لگان۔ لفظ چھُ الف او رے اوٚر، پے او ژھٕ پوٚژھ، نوٗن او ٹے نوٚٹ، لام او تے لوٚت، لام او تے لوٚت، لوٚت لوٚت، دال او رے دوٚر، پھے پھٲ او لام پھُل۔ وۄنۍ بناوو جملہٕ، لوٚت لوٚت پکھ، اوٚر زُو دوٚر کوٚٹھ، پوٚژھ آو۔ وۄنۍ کڑو أسۍ ہیٚجو، لام او تے لوٚت، لام او تے لوٚت، لوٚت لوٚت، پے اکھ کھٕ پکھ، لوٚت لوٚت پکھ۔ الف او رے اوٚر، زے اُ واو زُو، اوٚر زُو، دال او رے دوٚر، کیٖف او ٹھٕ ٹھٕ کوٚٹھ، دوٚر کوٚٹھ، اوٚر زُو دوٚر کوٚٹھ۔ پے او ژھٕ پوٚژھ، الف آ واو آو، پوٚژھ آو۔ اَمِچ زیٖٹھ آواز یُس یہِ او چھُ، اَتھ ییٚلہِ زیٹھراوان چھُ، یہِ چھُ پانے بنان او۔ الف تہٕ واو، مگر یہِ چھُنہٕ واو ییٚتٮ۪تھ کینٛہہ، تِکیٛازِ أسۍ چھِ آواز پَران۔ اَکھ واو گوٚو، سُہ چھُ مسمت، یعنی کانسوننٹ۔ بیٛاکھ واو چھُ، تِکیٛازِ اگر بہٕ، تَتھ چھُ مثال یہِ، واو الف واو گوٚو واو، یا واو الف واو ٲ جیٖم واوٕج، تَتھ چھُ سُہ واو، مگر ییٚتہِ چھُ او۔ لفظ چھُ اَتھ یِتھ کٔنۍ، یِیو تۄہہِ سمجھ، ییٚلہِ أسۍ لفظس منٛز استعمال کرو، یہِ تہِ چھُ یِوان منٛزٕ باگٕے کُنہِ تہِ لفظس۔ الف او لام اول، بے او لام بول، بے او شیٖن بوش، بول بوش۔ الف او ٹے اوٹ، پے او شیٖن پوش، دال او دال دود، الف او پے اوپ، ژے او پے ژوپ، اوپ ژوپ۔ جملہٕ چھِ، جاناوار چھِ بول بوش کران۔ ہیجو کڑو، جیم آ جا، نون آ نا، جا نا، واو آ رے وار، جاناوار۔ گوٚو آ چھِ ییٚتہِ ترٛٮ۪ن جایَن گوٚمُت استعمال۔ یِتھَے کٔنۍ چھِ چھِ، چھ ای چھِ، بے او لام بول، بے او شیٖن بوش، بول بوش۔ کیف آ، رے آ نون کران۔ جاناوار چھِ بول بوش کران۔ گاٹھس ووت اوٹ۔ گاف آ گا، ٹھ آ سیٖن ٹھس، گاٹھس۔ واو، یتھ چھُ یہِ واو تہٕ یتھ چھُ یہِ او۔ واو او تے ووت۔ گاٹھس ووت۔ الف او ٹے اوٹ۔ یتھ چھُنہٕ یہِ واو کینٛہہ، یتھ چھُ او۔ گاٹھس ووت اوٹ۔ دال آ، دال آ سیٖن دادس۔ الف او سیٖن اوس، دادس اوس، کیف آ، لام آ سیٖن کلس، دال او دال دود۔ دادس اوس کلس دود۔ بچو، مےٚ چھِ اُمید کہِ تۄہہِ آسنو یِم آواز اصل پٲٹھۍ سمجھ آمژٕ تہٕ یِم کِتھ پٲٹھۍ چھِ ورتاونہِ تہٕ یہِ أسۍ بولان چھِ، یُس أسۍ لفظ بولان چھُ، سُے لفظ گژھو أسۍ تِتھے پٲٹھۍ آوازو سان، مسمتو یا مصوتو سان لیکھِتھ ہٮ۪کن۔ تہٕ میٲنۍ کوٗشِش چھِ یِہوٚے، انشاء اللہ یِمو پگاہ بیٚیہِ کینٛہہ آواز ہٮ۪تھ، ییٖتِس کالس أسۍ مۄکلاوو۔ تہٕ أزکہِ خٲطرٕ گوٚو یُتُے۔ السلام علیکم۔